میں سینے۔ شمس آباد کے جوانوں پر فتویٰ نہ لگانا، قادری پر فتویٰ نہ لگانا، فتویٰ لگانا ہو تو شاہ عبدالعزیز محدث دہلوی پر۔ لگاؤ فتویٰ۔ وۄنۍ چھُ جوان ونان، ہے ولی کیٛاہ کرِ زٔمیٖنس منٛز؟ شاہ عبدالعزیز محدث دہلوی لیکھان، زٔمیٖنسٕے یوت منٛز کتہِ، آسمانس منٛز تہِ۔ پتھ سا چھے رٲومٕژ بڈگامہِ کیٛاہ؟ نژنُے یوتاہ چھُتھ 20 ؤرین کوٚرمُت بڈگامہِ کیٛاہ؟ واپس پھِر بڈگامہِ کیٛاہ؟ واپس پھِر بڈگامہِ کیٛاہ؟ کتہِ چھُکھ؟ کتھ دسترخوانس پٮ۪ٹھ چھُکھ کھوٚتمُت؟ اتھ وٕچھ زِ اند کتہِ چھُے؟ اند وٕچھُس کتہِ چھُ یتھ دسترخوانس؟ ییٚتہِ چھُوا؟ دپان تمے تھوٚو خداین یِمن اولیاہن جسم یورُک، روح تورُک۔ بر سکانِ آسمان، یِم چھِ آسمانس منٛز روزن والٮ۪ن تہِ خلیفہٕ۔ تِمن پٮ۪ٹھ چھُ خداے سُنٛد، بہٕ تہِ بوز، بہٕ تہِ بوز۔ و موکلا کواکب، تارکن تہِ چھِ یِمے خلفا۔ یتھ تُہۍ موکُل چھِو نا ونان، موکُل۔ کیٛاہ؟ اصلی چھُ یہِ لفظ موکِل۔ موکِل۔ یعنی کٲنٛسہِ چھُ یِوان کانٛہہ معاملہٕ حوالہٕ کرنہٕ، یہِ أنٛزرٲوزِ پانے۔ یِتھ پٲٹھۍ ؤکیٖلس چھِ أسۍ پنُن مُقدِم پُشراوان، یہِ ہسا دِزِ پوٚز کٔرِتھ ثٲبِت۔ یِتھے پٲٹھۍ چھُ اللہ پاکن بے شمار موکِل تھٲومٕتۍ۔ تِمن موکِلن تہِ چھِ افسر یِمے اولیاء۔ کٲشُر سبق پھِر واپس۔ علمدار سُنٛد سبق پھِر واپس۔ نتہٕ چھِ حالات بدل گژھن وٲلۍ۔ بہٕ زانَے نہٕ ظٲہِر بٲطِن وَنُن۔ بے شک۔ ظٲہِر بٲطِن چھُ بنان جادوگر۔ أسۍ کیٛازِ بنو؟ البتہ أسۍ چھِ تجربہٕ کِس بُنیادس پٮ۪ٹھ کتھ کران۔ تاریخ چھِنہ برونٛٹھ کَنہِ۔ نیز حکمرانی نماید۔ نیز حکمرانی نماید۔ از تام اوس سُہ ونان، کس نِش بوٗزوٕ؟ وُنیُک تام اوس سُہ ونان، ہو، اکھ گٔے ظٲہری حکومت۔ بے شک۔ اکھ گٔے ظٲہری بادشاہت۔ بے شک۔ اتھ منٛز چھُ Prime Minister, Chief Minister, President, Home Minister۔ بار بار اوس سُہ ونان، بیٛاکھ گٔے باطنی حکومت۔ اوس سُہ ونان؟ اوس سُہ ونان؟ آج پتہ چلا، یہ قادری کے نفس کی گھڑی ہوئی بات نہیں ہے۔ یہ شاہ عبدالعزیز محدث دہلوی نے آخر پر لکھا، نیز حکمرانی نماید، یِم چھِ حکومت کران۔ نتہٕ کر قرآن مجیدُک یہِ آیہِ مبارک نٮ۪بر۔ قرآن مجید منٛز۔ نعوذ باللہ۔ نتہٕ وَن خلیفہٕ کس چھِ ونان؟ نٲیِب کس چھِ ونان؟ نیابت کیٛاہ گٔے؟ خلافت کیٛاہ گٔے؟ ہاں؟ یہِ چھُ کیٛاہ جوان؟ مےٚ ما کٔر مخالفت؟ أسۍ چھِ پانہٕ ؤنۍ کتھ کران۔ بڈگامہِ کیٛاہ واپس پھیر؟ اوٚڑ سوٗزُکھ اسلام آباد، اوٚڑ سوٗزُکھ سرینگر۔ پانہٕ روٗدُکھ خٲلی۔ خٲلی۔ جوانو، اٹھو! یہ قادری کے گھر کی آواز نہیں ہے۔ مجھے مصطفیٰ کے حدیث کی قسم ہے، قادری نکلتا نہیں نکلتا۔ قادری کو اٹھایا گیا، قادری کو نکالا گیا۔ جوانو، اس لیے کہتا ہوں، اٹھو، گھر گھر اٹھو، بے شک۔ گلی گلی اٹھو، کوچہ کوچہ اٹھو، اور ہر گلی، ہر محلہ، ہر گھر، ہر مسجد، ہر بازار، ہر کوچہ، یہ نعرہ گونجنا چاہیے، ذمہ دار۔ بادشاہ، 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 بادشاہ۔ شمس ووت، شمس ووت۔ صوفی مشرب، صوفی مشرب۔ یِم کیٛازِ دِتۍ کنس اتھٕ؟ خٲر چھا؟ کانٛہہ گٔژھِو کھڑا، دٔپِو، زن چھُ صٲبُن ناو وننہٕ سۭتۍ کیٛاہ گژھِ؟ بہٕ دِمس ابن ماجہُک حدیث۔ گٔژھِو کھڑا، بہٕ ونو ناو ہٮ۪نہٕ سۭتۍ کیٛاہ چھُ گژھان۔ گٔژھِو کھڑا۔ کھڑا گژھ جوانا۔ بہٕ وَنَے ناو ہٮ۪نہٕ سۭتۍ کیٛاہ چھُ گژھان۔ اللہ۔ زیادٕ نہٕ کینٛہہ، ترٛےٚ ریفرنسز دِمے بہٕ وٕنکیٚس تہِ۔ ابن ماجہ، امام احمد بن حنبل، کٔژ گٔے؟ ترٛیٚیِم گوٚو تفسیر کبیر۔ سبحان اللہ۔ 10 بجہِ گژھو أسۍ مسجد منٛز نیرٕنۍ، ٹھیٖک چھا؟ پتہٕ چھُو تُہۍ ونان، یہِ حظ یہِ بِلال صٲب،